یہ فراک 1000 میں؟ او، اتنا مہنگا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز پیوٚو مےٚ صُبحٲے صُبحٲے دان زالُن، کیٛازِ آز ٲس واریاہ زیادٕ ٹھنڈی تہٕ بیٚیہِ چھِ أسۍ وَندَس منٛز کنٹِنیوٗ دان زالان صُبحٲے صُبحٲے۔ اَکہِ اَندٕ روٚن مےٚ بَتہٕ لیٚجہِ تہٕ بیٚکہِ اَندٕ رٔنِم یَتھ منٛز ٹماٹر۔ یِمَن چھِ وٕنہِ گَس لَگنَے۔ یِمَن دِمہٕ بہٕ اَصٕل پٲٹھۍ گَس۔ یِمَن چھُ مےٚ مصالہٕ وصالہٕ سورُے ترٛوومُت أتھۍ منٛز۔ دانَس پٮ۪ٹھ اگر بَتہٕ سیُن ژوٚٹ چاے یی کرنہٕ، سُہ چھُ واریاہ ٹیسٹی گژھان، بیٚیہِ چھُ لگان مَزٕ آز دانَس تَل بیٚہنَس، کیٛازِ آز چھِ واریاہ زیادٕ ٹھنڈی۔ ییٚتٮ۪تھ وٕشنیر چھِ وٕچھان، تٔتی چھِ لگان مَزٕ بیٚہنَس۔ یَپٲرۍ کِنۍ شیرٕ بہٕ گۄڈٕ بَتہٕ، بَتہٕ چھُ مےٚ روٚنمُت، یَپٲرۍ کِنۍ شیرٕ بہٕ گۄڈٕ سیُن رٔنِتھ، تَمہِ پَتہٕ چھُ دانَس کوٚنٛڈ تہِ کَرُن۔ یہِ بَتہٕ چھُ مےٚ پھیوٗرمُت اَصٕل پٲٹھۍ، اَتھ چھُ دیُن لَرِ لَرِ پھیُر چھُ اَتھ دیُن، یِتھ پٲٹھۍ یہِ اَصٕل پٲٹھۍ چھاو یی۔ وٕچھِو سا ماشاء اللہ دانہٕ کیٛاہ چھِ دَزان وٕنکیٚنَس، ۂر کیٛاہ چھِ چمکان اَتھ۔ کمنٹس منٛز ؤنۍزیو ضروٗر کُس کُس چھُ ڈسمبر، جنؤری، فرؤریَس تامَتھ دانہٕ زالان۔ پننہِ جایہِ ہُنٛد ناو ؤنۍزیو ضروٗر۔ وۄنۍ مۄکلو مےٚ رٔنِتھ تہِ، دانَس کوٚر مےٚ کوٚنٛڈ تہِ۔ نارٕ دامبُر تھوٚو مےٚ دَبٲیِتھ، اَتھ تھاو بٕتھِ کینٛہہ بان، ییٚتہِ روزٮ۪س نار۔ یَپٲرۍ کِنۍ تھوٚو مےٚ أکہِ سایڈٕ بَتہٕ، اَتھ تھوٚو مےٚ دٔج پٲٹھۍ، آب شاب چھُ آسان کینٛہہ، سُہ چھُ پَتہٕ دٔج اَنان پانَے چیٖرِتھ اَتھ۔ نارٕ دامبُر تہِ چھُ، یہِ لَگہِ پَتہٕ ژیٖرۍ کانٛگرٮ۪ن۔ نَتہٕ اگر بیٚیہِ اوس ژیٖرۍ نار زالُن، کوٚنٛڈ شیرو کٔرِتھ، بیٚکہِ اَندٕ تھوٚو مےٚ آبہٕ مُجر۔ ویسے چھُ مےٚ گۄڈٕ آز سوپور گژھُن کینٛہہ شاپِنٛگ کَرنہِ، سُہ تہِ تھاومو تۄہہِ بہٕ۔ مۄکلو مےٚ رٔنِتھ، کوٚنٛڈ شوٚنٛڈ کٔرِتھ، وۄنۍ نیرٕ بہٕ فی الحال سوپور۔ تَمہِ پَتہٕ آسہِ مےٚ شاید بیٚیہِ نار زالُن تورٕ یِتھ، کیٛازِ رَنُن آسہِ پَتہٕ۔ وۄنۍ وٲژٕس بہٕ سوپور تہِ۔ گۄڈٕ چھُ مےٚ پانَس خٲطرٕ اَکھ شوٗز اَکھ ہیوٚن۔ وٕچھو کُس یی اَمہِ منٛز پَسنٛد۔ یِمو ترٛیٚیو منٛزٕ سُہ اَنہٕ بہٕ، سُہ ہاومو تۄہہِ بہٕ لاسٹَس پٮ۪ٹھ مےٚ کیٛاہ اوٚن۔ تَمہِ پَتہٕ چھِ باقٕے شاپِنٛگ تہِ کَرٕنۍ۔ وۄنۍ کوٚر مےٚ ییٚتٮ۪تھ بوٗٹھ پَسنٛد تہٕ درٛایَس بہٕ، نیوٗ مےٚ یہِ بوٗٹھ۔ وۄنۍ چھِ بیٚنہِ کینٛہہ بیگ تُلُن، سکوٗل بیگ، یہِ تہِ کَرو پَسنٛد تہٕ یہِ تہِ اَنو۔ یَتھ کیٛاہ چھُ پرٛایس؟ پَتہٕ چھُ مُشتٕے گژھان یورٕ۔ کینٛہہ کاسمیٹِک چیٖز ٲسۍ تُلٕنۍ، تِم تہِ تُلۍ اَسہِ۔ وۄنۍ تُلو یِم جایَن ڈُپٹہٕ اَکھ زٕ تُلو أسۍ یِم جایَن، کیٛازِ أمِس چھِ واریاہ اَصٕل چویِس آسان ڈُپٹَن ہٕنٛز۔ وٕچھو بیٚنہِ کیٛاہ یی پَسنٛد تہٕ پانَس خٲطرٕ کیٛاہ تُلو۔ یَپٲرۍ کِنۍ آیَس بہٕ وۄنۍ دُکانَس پٮ۪ٹھ بیٚکِس، وۄنۍ چھُ مےٚ فِراک سوٗٹ تُلُن ییٚتہِ، یا تُلہٕ بہٕ بیٚنہِ خٲطرٕ پھٮ۪رَن، سُہ وٕچھو کُس ہیوٗ تُلو، سُہ لَگیو تۄہہِ پانَے پَتہ مےٚ کُس آسہِ تُلمُت۔ کیٛازِ أمِس چھِ واریاہ اَصٕل پَلو آسان، کیٛازِ بہٕ چھَس أڑۍ زیادٕ پَہنَس پَلو أمۍ سٕے نِش نِوان۔ یہ فراک 1000 میں؟ او، اتنا مہنگا۔ بٹ فیبرک تو بہت اچھا ہے۔ کاٹن میں یہ چل رہا ہے بہت، آپ کو پتہ ہے نا۔ اچھا۔ فیبرک مہنگا ہوتا ہے۔ وۄنۍ تُل مےٚ پھٮ۪رَن تہِ، بیٚیہِ چھِ مےٚ صابَن تہِ نِنۍ۔ صابَن قسم زٕ ترٛےٚ چھِم نِنۍ، یہِ تہِ نِمو گَرٕ، بیٚیہِ رَٹو پھٮ۪رَن تہِ چِکَن، یُس پَتہٕ گَرِ رَنو، کیٛازِ وۄنۍ چھِ سُل، لیٹ گوٚو نہٕ کینٛہہ، جلدی جلدی رَٹو یہِ چِکَن تہِ ییٚتٮ۪تھ، کَرو گَرِ تیار، گَرِ ما آسہِ بیٚیہِ نار زالُن، بیٚیہِ تُلو کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ وۄنۍ روٚٹ مےٚ چِکَن تہِ روٚٹ مےٚ، وۄنۍ رَٹو یِم جایَن کینٛہہ دال، یہِ کھٮ۪مو، گاڑِ منٛز چھُ لَگان واریاہ مَزٕ دال کھٮ۪نَس۔ وۄنۍ ہٮ۪مو ییٚتٮ۪تھ کینٛژھا بیٚیہِ، گَرِکٮ۪ن خٲطرٕ تہِ تُلو، مٮ۪وٕ تُل مےٚ گَرِکٮ۪ن خٲطرٕ، بیٚیہِ تہِ وٕچھو کیٛاہ آسہِ تُلُن، سُہ مۄکلاوو رٔٹِتھ، گژھو کھسو گاڑِ منٛز تہٕ تَمہِ پَتہٕ چھِ پَتہٕ گَرِ تہِ کٲم۔ وۄنۍ کٔر مےٚ شاپِنٛگ تہِ، بہٕ وٲژٕس وۄنۍ گَرٕ۔ کیٛاہ کیٛاہ اوٚن مےٚ، سُہ لَگیو تۄہہِ پَتہ، ییٚلہِ بہٕ بیگ پَتھَر تھاوٕ تہٕ مےٚ کۭتیٛاہ بیگ آسَن أنۍمٕتۍ۔ یہِ شاپِنٛگ کَتھ خٲطرٕ کٔر مےٚ، کٔمِس خٲطرٕ کٔر مےٚ تہٕ کیٛازِ کٔر مےٚ، تَمہِ خٲطرٕ پیٚیو تۄہہِ کمنٹ کَرُن۔ کمنٹَس منٛز پیٚیو تۄہہِ وَنُن، دیٖدی، ژےٚ کَتھ خٲطرٕ کٔرٕتھ شاپِنٛگ، کیٛازِ کٔرٕتھ، بیٚیہِ ہاو اَسہِ یہِ۔ اگر کٲنٛسہِ تہِ وٕچھُن آسہِ، تٔمِس ہاوٕ بہٕ یہِ کھوٗلِتھ پَتہٕ مےٚ کیٛاہ کیٛاہ اوٚن، یِم پیک منٛز ترٛاوٕ بہٕ سٲری۔ توٚتام کٔرِو تُہۍ چینل سبسکرایب، بیٚیہِ ٲسۍزیو فیس بُکَس پٮ۪ٹھ تہِ فالو کران۔ صابن تہِ أنۍ مےٚ۔ بیٚیہِ تہِ چھِ اَتھ منٛز کینٛہہ چیٖز، سُہ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ دوٚیمِس ویٖڈیوَس منٛز، ییٚلہِ بہٕ یِمَن چیٖزَن ہٕنٛز اَنباکسِنٛگ کَرٕ، أتۍ لَگیو تۄہہِ پَتہ مےٚ کیٛاہ کیٛاہ اوٚن تہٕ کیٛازِ، مطلب، کوٗتاہ اوٚن مےٚ۔ سرف ایٚکسل چھِ، أسۍ چھِ زیادٕ پَہنَس صابَن کَران یوٗز، سرف ایٚکسل یا ٹایِڈ یا مِسٹر وایِٹ۔ یِم صابَن چھِ، یِم ترٛےٚ قٕسٕم صابَن چھِ اَصٕل آسان۔ بیٚیہِ اوٚن مےٚ لَگیج اَکھ تہِ۔ یہِ کَتھ خٲطرٕ اوٚن مےٚ، یہِ تہِ لَگیو تۄہہِ برٛونٛہہ کُن پَتہ دوٚیمِس ویٖڈیوَس منٛز۔ اگر تۄہہِ وٕچھُن آسیو مےٚ کیٛاہ کیٛاہ اوٚن، تَمہِ خٲطرٕ پیٚیو تۄہہِ کمٮ۪نٛٹ کَرُن۔ وۄنۍ کیٛاہ کیٛاہ اوٚن مےٚ، اَمِچ اَنباکسِنٛگ کَرٕ بہٕ دوٚیمِس ویٖڈیوَس منٛز، یَس تہِ وٕچھُن آسہِ۔ یَپٲرۍ کِنۍ أنۍ مےٚ کینٛہہ سنٛگتر تہِ، بیٚیہِ چھِ چِکَن تہِ۔ وۄنۍ آیَس بہٕ کِچنَس منٛز، وۄنۍ چھِ مےٚ شاید بیٚیہِ دان زالُن، کیٛازِ وۄنۍ شیرٕ بہٕ یہِ رٔنِتھ، پاوَر تہِ چھُنہٕ کِہیٖنۍ، گیسَس پٮ۪ٹھ گژھِ نہٕ اَصٕل رَنُن کِہیٖنۍ، کیٛازِکہِ چِکَن کانٛہہ تہِ چیٖز آسہِ، سُہ گژھِ دانَس پٮ۪ٹھ رَنُن، تَتھ چھِ آسان پَتہٕ مَزٕ۔ یہِ گۄڈٕ چھَلہٕ بہٕ یہِ چِکَن، چِکَن چھوٚل مےٚ اَصٕل پٲٹھۍ، اَتھ دیُت مےٚ لیٚدرِ بوہ۔ گۄڈٕ تَلون یہِ، تَمہِ پَتہٕ رَنون یہِ، پَتہٕ وٕچھِو تُہۍ پانَے دانَس پٮ۪ٹھ سِنِس کوٗتاہ مَزٕ چھُ گژھان۔ وۄنۍ دیُت مےٚ اَتھ لیٚدرِ بوہ تہِ، تھوٚو مےٚ یَتھ پَلیٹَس منٛز کٔڑِتھ، اَتھ پٔشپہِ آب، تَمہِ پَتہٕ گژھِ یہِ فرٛاے کَرُن، آب پٔشپِتھ، نَتہٕ چھِ تیٖلَس چھِکہٕ وۄتھان۔ بیٚیہِ زول مےٚ یَپٲرۍ کِنۍ دان۔ مٔمی ووٚن مےٚ، ییٖتِس ٹایمَس ترٛاو ژٕ یَتھ منٛز کۄکُر تٔلنِس، تیٖتِس ٹایمَس چھِ مےٚ بیٚیہِ کینٛہہ کٲم، پَتہٕ رَنہٕ بہٕ پانَے۔ وۄنۍ چھِ مٔمی ییٖتِس ٹایمَس دانَس تَل۔ أمۍ ترٛوو ییٖتِس ٹایمَس کَرایہِ منٛز تیٖل تہٕ تیٖل گوٚو اَصٕل پٲٹھۍ گرم، اَتھ منٛز ترٛووُن یہِ کۄکُر۔ أمِس ووٚن مےٚ، ترٛاو ژٕ ییٖتِس ٹایمَس أتھۍ منٛز، پَتہٕ تَلہٕ بہٕ یہِ پانَے۔ وۄنۍ شور مےٚ یہِ چِکَن تہِ رٔنِتھ، بیٚیہِ کوٚر مےٚ دانَس کوٚنٛڈ اَصٕل پٲٹھۍ۔ ماشاء اللہ، دانَس چھُ واریاہ خۄش کَران کوٚنٛڈ کَرُن۔ ناردان تہِ روٗد، یہِ بَرو پَتہٕ کانٛگرٮ۪ن تہِ۔ بیٚیہِ چھُ بَتہٕ سیُن تہِ توٚت روزان دانَس پٮ۪ٹھ، اگر أسۍ دان چھِ زالان۔ سٲرسٕے کوٚر مےٚ یَتھ کٔنٛڈۍ پھَش۔ اگر نہٕ دان زالان تہِ ٲسِو کینٛہہ، مگر توتہِ ٲسِو مٔنٛزۍ مٔنٛزۍ دانَس کٔنٛڈۍ پھَش تہِ کَران، یَس تہِ گَرِ آسہِ۔ چِکَن روٚن مےٚ اَصٕل پٲٹھۍ، ترٛوو مےٚ یَتھ بیٚیہِ پرٛیشَر کُکرَس منٛز واپَس، گَنٛڈٕ ترٛٲومَس مےٚ سورُے کینٛہہ، اَتھ دِمو وۄنۍ سِٹیٖم اَکھ زٕ، گژھِ یہِ تیار۔ یِتھ پٲٹھۍ کٲشُر کۄکُر چھُ آسان، یِتھَے پٲٹھۍ چھُ یہِ چِکَن تہِ آسان، اَتھ چھُ پٮ۪وان سِٹیٖم دِنۍ۔ وۄنۍ کوٚر مےٚ یَپٲرۍ کِنۍ کوٚنٛڈ تہِ، بیٚیہِ تھوٚو مےٚ یَتھ پَنُن آبہٕ مۄنٛجول أکہِ سایڈٕ، بیٚکہِ سایڈٕ تھوٚو مےٚ بَتہٕ دیگ اَتھ۔ وۄنۍ تھاوَس پھٮ۪رَن پٮ۪ٹھ، بہٕ تہِ تھاوَس تٲو، أتۍ روزِ اَتھ نار۔